السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ TRF والیو سوٗز اکھ لیٹر، یتھ منٛز تِمو لیوٚکھمُت چھُ، اگر کانٛہہ کوٗر جیٖنٕز پینٹ لاگہِ یا کانٛہہ تِژھ بے حیٲیی پھٲلایہِ، ییٚمہِ سۭتۍ دیٖنس نۄقصان واتہِ یا ییٚمہِ سۭتۍ عوامس نۄقصان واتہِ، تٕہنٛدِ خٲطرٕ ہسا چھِ اکھ لاسٹ وارننگ أمِس کورِ خٲطرٕ۔ اور کورِ ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، لڑکن ہٕنٛدِ خٲطرٕ تہِ چھےٚ۔ لڑکن ہٕنٛدِ خٲطرٕ چھےٚ یہِ زِ اگر کانٛہہ ٹِک ٹاک چھُ بناوان یا انسٹاگرامس پٮ۪ٹھ یا کُنہِ تہِ پٮ۪ٹھ چھِ تِم ریٖلز بناوان، پتہٕ چھِ سوشل میڈیاہس پٮ۪ٹھ اپلوڈ کران، تِہنٛدِ خٲطرٕ تہِ چھِ اکھ وارننگ، لڑکن ہٕنٛدِ خٲطرٕ تہِ چھےٚ وارننگ۔ اگر یِم تہِ بناوان ریٖلز یا کینٛہہ ٹِک ٹاک بناوان یِم تہِ، یِہنٛدِ خٲطرٕ تہِ چھےٚ وارننگ۔ پتہٕ زانہِ TRF وٲلۍ زِ یِمن سۭتۍ کیٛاہ یی کرنہٕ۔ چلو دوستو، میون ویڈیو اوس اوٚتتھ تام، مےٚ ٲس تۄہہِ تام اکھ انفارمیشن واتناوٕنۍ، تۄہہِ منٛز ما آسہِ خۄدا رٔچھِنۍ کانٛہہ یہِ غلط کٲم کران اور سُہ ترٛایہِ پتہٕ اگر تٔمِس سۭتۍ کینٛہہ یی کرنہٕ۔ چلو دوستو، اگر نہٕ تۄہہِ وُنہِ تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ باقٕے اللہ حافظ۔